اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ وبہ نستعین انہ خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے عزیٖزَن خوش آمدید بیٚیہِ أکِس نٔیِس پروگرامَس منٛز۔ یِتھ کٔنۍ زَن پَتھ کُنَتھ اَسہِ تقلیٖد مُتعلِق بحث کوٚر، تقلیٖد گٔے تقریٖباً تمام۔ وۄنۍ چھِ یَتَس احتیاطَس منٛز اَسہِ کینٛژھا کَتھٕ یِم اَسہِ ضروٗری چھِ تۄہہِ عزیٖزَن تام واتناونہِ، یِم زَن عام طور پر اَسہِ پٮ۪ٹھ پیش یِوان چھِ۔ پَتہٕ چھِ اِنسان گژھان یعنی گِراوٹَن منٛز تبدیٖل، پَتہٕ چھِ اِنسان گژھان کَنفیوٗجنَس منٛز تبدیٖل، یَتھ کیٛاہ چھُ مےٚ کَرُن؟ اگر یہِ وَنان چھُ کَرُن پَزِ، سۭتی کیٛاہ چھُس یہِ چیٖز وَنان؟ یُتھ چھُ یہِ خاص چیٖز۔ یعنی بعضے جایَن آسہِ تۄہہِ وٕچھمُت، کُنہِ جایہِ چھِ آسان لیکھِتھ احتیاطِ واجب کی بنا پر، یعنی بنا بر احتیاطِ واجب یہ کام حلال ہے، یا بنا بر احتیاطِ واجب یہ کام حرام ہے۔ یِتھَے کٔنۍ چھِ آسان واریاہَن جایَن یِم زٕ لفظ آمٕتۍ لیکھنہٕ، بنا بر احتیاطِ واجب، بنا بر احتیاطِ مستحب۔ آز وٕچھو أسۍ گۄڈٕ یہِ بنا بر احتیاطِ واجبٕے کیٛاہ گوٚو، یہِ بنا بر احتیاطِ مستحب کیٛاہ گوٚو۔ ییٚلہِ یِم زٕ چیٖز اَسہِ نِش برونٛہہ کُنَتھ یِن، اَسہِ کیٛاہ چھُ اَمہِ ساتہٕ کَرُن؟ أکِس مُکلفَس پٮ۪ٹھ کیٛاہ چھُ اَمہِ ساتہٕ فرض سپدان؟ گوٚو، أزکِس یَتھ درسَس منٛز ہیٚچھو أسۍ یی کہِ اَسہِ کیٛاہ چھُ کَرُن اَمہِ ساتہٕ، ییٚمہِ ساتہٕ احتیاطِ واجب یی۔ أسۍ وَنو، گۄڈٕنٮ۪تھ گوٚو احتیاطِ واجب، تَمہِ پَتہٕ گوٚو احتیاطِ مستحب۔ زٕ فرق چھِ یِمَن پانہٕ ؤنۍ دُشوٕنی، احتیاطِ واجبَس تہٕ احتیاطِ مستحبَس، زٕ فرق چھِ یِمَن پانہٕ ؤنۍ۔ گۄڈٕنِچ فرق چھِ یہِ، دَپان احتیاطِ واجب گوٚو سُہ احتیاط، دِقت سان بوٗزِو، احتیاطِ واجب گوٚو سُہ احتیاط یَتھ منٛز اِنسانَس خٲطرٕ فتویٰ چھُنہٕ آسان کِہیٖنۍ تہِ۔ ہاں، یَتھ منٛز زَن اِنسانَس خٲطرٕ فتویٰ چھُنہٕ آسان کِہیٖنۍ، یعنی یہِ چھُ فتویٰ نِش خٲلی آسان۔ ہو، تہٕ احتیاطِ مستحب گوٚو سُہ احتیاط یَتھ فتویٰ چھُ سۭتۍ آسان۔ گٔے اَکھ فرق۔ گوٚو احتیاطِ واجب چھُ آسان فتویٰ ورٲے، احتیاطِ مستحبَس منٛز چھُ آسان فتویٰ سۭتۍ۔ دوٚیِم فرق کیٛاہ سا چھِ؟ احتیاطِ واجبَس منٛز ہٮ۪کو أسۍ بیٚیِس مُجتہدَس کُن رجوع کٔرِتھ، تہٕ احتیاطِ مستحبَس منٛز ہٮ۪کو نہٕ أسۍ بیٚیِس مُجتہدَس کُن رجوع کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ ییٚلہِ یِم دُشوَے چیٖز أسۍ اِکوَٹہٕ وَنو، دَپان احتیاطِ واجب گوٚو سُہ احتیاط یَتھ منٛز اِنسانَس فتویٰ چھُنہٕ آسان کِہیٖنۍ تہِ نہٕ، اِنسان ہیٚکہِ بیٚیِس مُجتہدَس کُن رجوع کٔرِتھ۔ تہٕ احتیاطِ مستحب گوٚو سُہ احتیاط یَتھ منٛز اِنسانَس فتویٰ سۭتۍ چھُ آسان تہٕ اِنسانَس چھُ واجب أتھۍ فتواہَس پٮ۪ٹھ عمل کَرُن، سُہ ہیٚکہِ نہٕ بیٚیِس مُجتہدَس کُن رجوع کٔرِتھ۔ گوٚو، یہِ چھِ احتیاطِ واجب تہٕ احتیاطِ مستحبَس پانہٕ ؤنۍ فرق۔ گوٚو، وۄنۍ اگر کُنہِ جایہِ اَسہِ نظرِ گژھِ احتیاطِ واجب کی بنا پر واجب ہے، گوٚو، اَمیُک مطلب گوٚو، یُس یہِ مسلہٕ چھِ، اَتھ مسلَس منٛز ہٮ۪کو أسۍ وٕچھِتھ، بیٚیہِ کٲنٛسہِ مُجتہدَن ما چھُ اَتھ مُتعلِق فتویٰ دیُتمُت، بیٚیہِ کٲنٛسہِ مُجتہدَن ما چھِ اَتھ مُتعلِق کانٛہہ کَتھ ؤنۍمٕژ، بہٕ کَرٕ تٔمِس کُنَتھ اَتھ مسلَس رجوع۔ یہِ مسلہٕ گژھِ تمام، واپس یِمہٕ بہٕ پنٛنِس مُجتہدَس کُن۔ نہ کہِ یہِ پَتہٕ روزٕ بہٕ تٔمۍ سٕے مُجتہدَس سۭتۍ، تٔمۍ سٕے مُجتہد سٕنٛز تقلیٖد کَرٕ۔ نہ۔ یِتھَے کٔنٮ۪تھ احتیاطِ مستحب۔ ییٚتَس اَسہِ احتیاطِ مستحب نظرِ گژھِ، زانُن گژھِ، یا چھُنہٕ احتیاطِ مستحبٕے یوتَن کِہیٖنۍ تہِ نہٕ، بلکہِ یَتھ احتیاطِ مستحبَس سۭتۍ سۭتۍ چھِ فتویٰ تہِ مُجتہد۔ گوٚو، یَتھ منٛز چھُ مےٚ اَتھ فتواہَس پٮ۪ٹھ عمل کَرُن واجب۔ اَتَس نہ ہٮ۪کہٕ نہٕ بہٕ بیٚیِس مُجتہدَس کُن رجوع کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن